أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ فرقنا بكم البحر فأنجيناكم وأغرقنا آل فرعون وأنتم تنظرون. وَإِذْ فَرَقْنَا بِكُمُ الْبَحْرَ، بیٚیہِ پٲیِو سُہ وقت یاد، ییٚلہِ اَسہِ الگ کوٚر تُہنٛدِ موٗجوٗب دریا۔ فَأَنْجَيْنَاكُمْ، تَمہِ پتہٕ دیُت اَسہِ تۄہہِ نجات۔ وَأَغْرَقْنَا آلَ فِرْعَوْنَ، بیٚیہِ کوٚر اَسہِ غرق فرعون سُنٛد قوم۔ وَأَنْتُمْ تَنْظُرُونَ، حالانکہ تُہۍ ٲسِو تَمہِ وِزِ وٕچھان۔ اللہ تعالیٰ ہن ییٚمہِ وِزِ بنی اسرائیل قومس نجات دِنُک ارادٕ بنوو، رۄبن کوٚر بنی اسرائیلس منٛز حضرت موسیٰ علیہ الصلوۃ والسلام پٲدٕ تتھ حالتس منٛز ییٚمہِ وِزِ فرعونن اعلان اوس کوٚرمُت، یِم تہِ لڑکہٕ زیٚین تِم مٲرۍ زیوکھ۔ اللہ تعالیٰ سُنٛد انتظام، حضرت موسیٰ علیہ الصلوۃ والسلام کوٚر تولد، یِم آیہِ دُنیاہَس منٛز، ماجہِ سپدے فِکر أمۍ سٕنٛز تربیت کرنُک۔ تٔمۍ ترٛوو سُہ پتہٕ أکِس صندوٗقس منٛز، دٔریاوس منٛز۔ یہِ ووت پتہٕ فرعون سٕنٛدِ محل خانس نزدیٖک، ییٚمِس اللہ تعالیٰ ہن پتہٕ تربیتُک انتظام کرنوو فرعون سٕنٛدِس شٲہی محلس منٛز۔ موج ٲس دۄد چاناوان تہٕ بیٚیہِ اوس مزید أمِس کفاف تہِ مِلان فرعون سٕنٛدِ طرفہٕ۔ ییٚلہِ یہِ بوٚڑ سپدیو، اکھ واقعہ چھُ سپدان، قبطی، یُس اَتِکۍ مستقل بسکیٖندار ٲسۍ، تٔمِس گٔے لڑٲے بنی اسرائیل کِس أکِس نفرس سۭتۍ۔ اپٲرۍ ٲسۍ پکان حضرت موسیٰ علیہ الصلوۃ والسلام۔ أمۍ بنی اسرائیلن دِژ کرٛٮ۪کھ أمِس، "اے موسیٰ، مےٚ بچاو۔" موسیٰ علیہ الصلوۃ والسلام آو منٛز، یُس یہِ قبطی نفر اوس، یہِ بیوٗٹھ نہٕ باز۔ موسیٰ علیہ الصلوۃ والسلام ووٚن أمِس اکھ ٹاس، مُک بوٚرنس، ییٚمہِ سۭتۍ سُہ نفر موٗد۔ دوٚیمہِ دۄہہِ وُچھُن یہِ بنی اسرائیل بیٚیہِ یِتھَے پٲٹھۍ لڑٲے کران، یِتھ پٲٹھۍ راتھ اوس کران۔ أمِس باسیو، آز ما بَرِ یہِ مےٚ ٹاس، یہِ ما بَرِ مےٚ مُک، یہِ ما مارِ مےٚ۔ دوٚپنَس، یِتھ پٲٹھۍ ژےٚ راتھ ہُہ نفر مورُتھ، ژٕ ما مارَکھ آز تہِ مےٚ تِتھَے پٲٹھۍ؟ اَمیُک چرچہٕ گوٚو فرعونَس تام وٲژ۔ فرعونَس آو وَننہٕ، یہِ چھُنہٕ نفر ٹھیٖک کینٛہہ، یہِ چھُ بنی اسرائیلُک موسیٰ، ییٚمِس تۄہہِ تربیت کوٚروٕ، مگر یِہوے چھُ شاید سُہ نفر یُس تُہنٛدِس سلطنس ختم۔ فرعونن کوٚر اعلان کہِ ییٚتٮ۪س تہِ موسیٰ میلہِ، یہِ کٔرِو نعوذ باللہ شہیٖد، قتل۔ حضرت موسیٰ علیہ السلام ییٚلہِ پاے لٔج، یِم درٛاے اَتہِ پنُن پان بچاونہٕ خٲطرٕ۔ یِم وٲتۍ أکِس جایہِ، تَتھ چھِ وَنان مدین غالباً۔ مدینس منٛز کوٚر أمۍ قرار حضرت شعیب علیہ الصلوۃ والسلام سٕنٛدِ گرِ۔ اَمِچ بڑٕ تفصیٖل قرآنس منٛز چھِ۔ حضرت شعیب علیہ الصلوۃ والسلام دِژ پنٕنۍ اکھ بٔچی نکاحن منٛز، 10 ؤرین کٔر حضرت موسیٰ علیہ الصلوۃ والسلامن اَتہِ قرار۔ پتہٕ ییٚلہِ واپس درٛاے، اللہ تعالیٰ ہن ٲسۍ نبی بنٲومٕتۍ کہِ وۄنۍ چھُے ژےٚ فرعون تہٕ فرعون سُنٛد قوم سمجھاوُن۔ بڑٕ زیٖٹھ تفصیٖل چھِ، انشاءاللہ پننِس وقتس پٮ۪ٹھ بوزو سورُے سُہ۔ اللہ تعالیٰ دِیِن ہدایت ٲخرس تام قرآنٕچ تفسیٖر کرنٕچ۔ تہٕ اتھ منٛز چھِ پتہٕ لاسٹس اللہ تعالیٰ ونان حضرت موسیٰ علیہ السلامس، اے موسیٰ، بنی اسرائیل نِوٕنۍ آز راتھ کیُتھ ژٕ اتہِ مصر منٛز کٔرِتھ۔ اور کینٛژن رِوایتن منٛز امہِ وِزِ آو حلال کرنہٕ بنی اسرائیلس خٲطرٕ قبطی ہُنٛد مال۔ حضرت موسیٰ ہن دوٚپ بنی اسرائیلس، تُہۍ ہیٚیِو عاریتن یِمن سۄن جواہرات۔ راتھ کیُتھ ییٚلہِ درٛاے یِم، یِم وٲتۍ دٔریاوس نزدیٖک، یتھ بحرِ قلزم ناو چھُ۔ فرعونس لٔج پَے۔ فرعونن اوٚن پنُن فوج، پنُن قوم جمع کٔرِتھ، یِم لڑے پتہٕ یِمن۔ بنی اسرائیل یُس لچھن منٛز ٲس تعداد امہِ وِزِ، ییٚلہِ یِمو وُچھ پٔتۍ کِنۍ چھِ فرعون سُنٛد لشکر، برونٛہہ کَنہِ چھِ دریا، بچنٕچ صوٗرت چھَنہٕ، یِمن ژٔج کرٛٮ۪کھ نیٖرِتھ، انا لمدرکون، اے موسیٰ علیہ السلام، أسۍ حظ آیہِ رٹنہٕ۔ تُہۍ وٕچھِو تھکھ کوٗتاہ اوس۔ أمۍ فرعونن اوس یوٗت ظُلم حدٕ کھۄتہٕ کوٚرمُت۔ یِم ییٚلہِ فرعون سُنٛد ناو ٲسۍ بوزان، یِمن اوس خوف پٲدٕ گژھان۔ ظُلمُک انتہا اوس سپدیومُت۔ ییٚلہِ یِمو وُچھ کہِ فرعون آو اَتھ حالتس منٛز، یِمن باسیو وۄنۍ چھِنہٕ بچنٕچ صوٗرت۔ حضرت موسیٰ علیہ الصلوۃ والسلام فرمووُکھ، "إن ربي معي سيهدين"، مہ کھوٗژِو، رۄب چھُ مےٚ سۭتۍ، اللہ تعالیٰ ہایہِ اَسہِ وَتھ۔ یَتھ منٛز اللہ تعالیٰ حضرت موسیٰ علیہ السلام وَنان چھِ، پنٕنۍ عصا مُبارک ترٛٲیِو اَتھ آبَس، دِیِو ٹاس۔ کینٛژن مُفسرین نزدیٖک 12 وَتہٕ چھِ نیران اَتھ۔ یِم آب چھِ کھسان بالکل پہاڑن پٮ۪ٹھ کھڑا۔ اَتھ چھِ وادی ہی بنان، یِتھ پٲٹھۍ تنگ وَتہٕ چھِ آسان پہاڑو منٛز، یِتھے پٲٹھۍ بنے وَتہٕ، 12 وَتہٕ اَتھ 12 قبیٖلن خٲطرٕ۔ موسیٰ علیہ السلام ووٚن پننِس بنی اسرائیل قومس، نیٖرِو یِمو وَتو کِنۍ، پٔکِو۔ اللہ تعالیٰ چھُ تُکنُے یَتھ آیہِ کریٖمہ اِشارٕ کران، "وَإِذْ فَرَقْنَا بِكُمُ الْبَحْرَ"۔ یاد پیٚیہِ سُہ وقت ییٚلہِ اَسہِ فرق کوٚر، فرق گوٚو جُدا کوٚر، الگ کوٚر تُہنٛدِ موٗجوٗب دریا۔ تُہۍ ییٚلہِ پار تٔرِو، تُہُنٛد لاسٹ نفر ییٚلہِ دریا بٔٹھِس ہُمہِ سایڈٕ اوس، فرعون ییٚلہِ ژاو اَتھ منٛز پنُن فوج ہٮ۪تھ یِمن مُقابلہٕ کرنہٕ خٲطرٕ، پتہٕ پکان پکان، یُتھُے فرعون سُنٛد ٲخری نفر بَٹھِ بۄن ووٚتھ، اللہ تعالیٰ چھُ بیان کران، مےٚ ہسا کوٚر یہِ دٔریاوَس منٛز غرقاب۔ یِم سٲری کٔرۍ مےٚ سٲری بنٛد اَتھ منٛز۔ تہٕ آبَس دیُت مےٚ رَلہٕ پانہٕ ؤنۍ۔ اَتہِ چھِ فِکرِ تران کہِ اللہ تعالیٰ سٕنٛدۍ مانَن وٲلۍ چھِ آسان، کینٛژَس وقتَس چھِ یِمَن سختی آسان، مگر رۄبَس سۭتۍ ییٚمِس تعلق آسہِ، معیت آسہِ، روحانی تعلق آسہِ، اللہ تعالیٰ چھُنہٕ أمِس بنٛدَس ضایع کران۔ رۄب چھُ أمِس تَمہِ وِزِ پَتہٕ غٲبی مدد کران، ییٚمہِ وِزِ نہٕ کانٛہہ سہارٕ چھُ آسان بچنٕچ۔ پیچھے فرعون، سامنے سمندر، کوئی بچنے کی صورت۔ اور یتھ سمندرس خطرٕ اوس، یتھ سمندرس منٛز ہیٚکہِ انسان پھٔٹِتھ۔ یتھ سمندرس کوٚر اللہ تعالیٰ حُکم، 12 وتہٕ مُژراو میانٮ۪ن خاص بندن خٲطرٕ۔ وَأَغْرَقْنَا آلَ فِرْعَوْنَ، مےٚ ہسا کوٚر غرق، ڈُبوو مےٚ فرعون سُنٛد قوم۔ وَأَنْتُمْ تَنْظُرُونَ، حالانکہ تُہۍ ٲسِو پننیو أچھو سۭتۍ وٕچھان۔ رۄب یہِ نعمت بیان کران کہِ انداز کٔرِو تَمہِ وِزِ، ییٚمہِ وِزِ نہٕ تۄہہِ بچنٕچ صوٗرت ٲس، تَمہِ وِزِ تہِ کوٚر مےٚ یہِ فرعون سُنٛد قوم، حتیٰ کہِ قرآن سُنٛد یی برونٛٹھ کُن، فرعون تہِ کوٚرُن غرقاب۔ فرعون وَنیٛاو، "آلآن تُبْتُ"، وۄنۍ ہسا کوٚر مےٚ توبہٕ۔ اللہ تعالیٰ ہن دوٚپُس، وۄنۍ کَرکھا تَمہِ وِزِ توبہٕ، ییٚمہِ وِزِ ژٕ مرنَس نزدیٖک چھُ، وۄنۍ کَرٕ نہٕ بہٕ چون توبہٕ قبوٗل۔ أمۍ کریاو اعلان کہِ بہٕ ہسا چھُس وۄنۍ سُے مانان پروردگار، ییٚمِس بنی اسرائیل ونان، یہِ ہسا چھُ سون پروردگار، ییٚمِس حضرت موسیٰ ونان، یہِ ہسا چھُ میون۔ رۄبن کوٚر غرقاب۔ یہِ کَمہِ دۄہ گوٚو؟ حدیثس منٛز، ییٚمہِ وِزِ تشریف نِیہِ نبی کریم صلی اللہ علیہ وسلم مدینہ منورہ، اَتہِ وِزِ چھُکھ یہوٗد روزٕ تھاوان عاشورہ کہِ دۄہس منٛز۔ سوال کوٚرہکھ، یہِ کیٛاہ وجہ؟ یہوٗدیو دوٚپ، ییٚمہِ دۄہ چھُ نجات دیُتمُت اللہ تعالیٰ ہن بنی اسرائیلس حضرت موسیٰ سٕنٛدِ ذٔریعہٕ فرعون سٕنٛدِ قومہٕ نِش۔ تَمہِ کِس شُکرانس منٛز چھِ أسۍ ییٚمہِ دۄہ روزٕ۔ حضور صلی اللہ علیہ وسلم فرموو، "وَنَحْنُ أَحَقُّ بِمُوسَىٰ مِنْكُمْ"۔ بس، أسۍ ہسا چھِ تُہنٛدِ کھۄتہٕ زیادٕ حق تھاوان، اَسہِ چھِ زیادٕ قرابت تُہنٛدِ کھۄتہٕ زیادٕ حضرت موسیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ اس لیے زٕ رِوایتہٕ، مکہس منٛز تہِ ٲسۍ روزٕ تھاوان، مگر پتہٕ ییٚلہِ بوٗزُکھ، دوٚپُکھ، أسۍ تہِ تھاوو روزٕ اَمہِ دۄہ۔ اُمتس کوٚرُکھ تعلیٖم کہِ تُہۍ تہِ ٲسۍزیو روزٕ تھاوان، تِکیازِ یُس یہِ اللہ تعالیٰ ہن نعمت کٔر بنی اسرائیلس پٮ۪ٹھ، حضرت موسیٰ علیہ الصلوۃ والسلامس، وہ اسی دین پر ہے جو دین میں لے کر آیا ہوں۔ تتھ شُکرانس منٛز چھُس بہٕ تہِ روزٕ۔ تہٕ یہِ چھُ عاشورہ کہِ دۄہ واقعہ سپدان، یہِ نعمت اللہ تعالیٰ بیان کران بنی اسرائیلس متعلق، اے بنی اسرائیل، تۄہہِ کٕم کٕم نعمتہٕ کوٚروٕ اللہ تعالیٰ ہن عطا؟ اگر تِمن نعمتن ہُنٛد کُن تُہۍ خیال کٔرِو، تیٚلہِ کٔرِو نہٕ تُہۍ انکار حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اللہ تعالیٰ دِیِن اَسہِ تہِ نعمتن ہُنٛد استحضار کرُن توفیق، اور اللہ تعالیٰ دِیِن اَسہِ شُکر کرُن توفیق۔ اللہ تعالیٰ تھٲوِن اَسہِ دیٖنس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ وآخر دعوانا أن الحمد لله رب العالمين.